السلام علیکم ورحمۃ اللہ۔ آز یُس زَن سون أزیُک ویٖڈیو لیکچر چھُ، یہِ چھُ بحرِ ہزجَس پٮ۪ٹھ۔ اَمہِ برٛونٛہہ یُس زَن سون لیکچر اوس، سُہ اوس علمِ عروض کٮ۪ن بُنیٲدی ارکانَن پٮ۪ٹھ، بُنیٲدی اصوٗلَن پٮ۪ٹھ۔ آز أزیُک سون لیکچر چھُ بحرِ ہزجَس پٮ۪ٹھ۔ بحرِ ہزج یۄس زَن چھِ، یہِ چھِ مشہوٗر بحر، یہِ چھِ سالم بحرو منٛز، مفرد بحرو منٛز، یُس زَن مےٚ برٛونٛٹھمِسٕے لیکچرَس منٛز بیان کوٚر، سالم کیٛاہ گوٚو، مثمن کیٛاہ گوٚو، مربع کیٛاہ گوٚو، مسدس کیٛاہ گوٚو، سبب کیٛاہ گوٚو، وتد کیٛاہ گوٚو، فاصلہ کیٛاہ گوٚو۔ بہرحال، وٕنکٮ۪ن چھُنہٕ مےٚ تہِ بیان کَرُن کینٛہہ۔ أسۍ یِمو سیوٚدُے بحرِ ہزجَس پٮ۪ٹھ۔ بحرِ ہزج یۄس زَن سانیو کٲشرٮ۪و شٲعرو یَژلہٕ پٲٹھۍ ورتٲومٕژ چھِ۔ اگر أسۍ وٕچھو، گُلریز یۄس زَن ساروی کھۄتہٕ مشہوٗر مثنوی چھِ، سۄ تہِ چھِ أتھۍ بحرِ ہزج مسدس محذوفَس منٛز لیکھنہٕ آمٕژ۔ ؤلِو أسۍ وٕچھو یہِ بحرِ ہزج کیٛاہ چھِ۔ کھوژُن چھُنہٕ کینٛہہ، سمجھنٕچ چھِ کوٗشِش کَرٕنۍ۔ یُس زَن پرٛٮ۪تھ کُنہِ بحرِ چھِ پَنٕنۍ ارکان آسان۔ یُس زَن بحرِ ہزج چھِ، اَمیُک بُنیٲدی ارکان یا پرمان چھُ مفاعیلن۔ مفاعیلن دٔپِتھ چھُنہٕ کھوژُن کینٛہہ، یہِ چھُ محض اکھ پرمان اکھ، وزن اکھ، اَتھ چھُنہٕ کھوژُن کینٛہہ۔ مفاعیلن، م اکھ شارٹ آواز، فا زیٖٹھ آواز، ای زیٖٹھ آواز، لُن زیٖٹھ آواز۔ تَمیُک مطلب گوٚو، بہرحال، أسۍ وٕچھو گۄڈٕ یِمو اصوٗلِ سہگانو منٛز یہِ کَمِچ کمبِنیشن چھِ، یُس زَن ارکان چھُ، یہِ کَمِچ کمبِنیشن چھِ۔ مفا، مفا چھُ ترٛٮ۪ن حرفن پٮ۪ٹھ، ترٛٮ۪ن اچھرن پٮ۪ٹھ مشتمل۔ گۄڈٕنیُک تہِ چھُ متحرک، یعنی کہِ زبر چھِ اَتھ پٮ۪ٹھ، دوٚیِم تہِ چھُ متحرک، ترٛیٚیِم چھُ ساکن۔ گوٚو أسۍ وَنو، یہِ مفا چھُ وتد مجموع۔ پلس ای، ای چھُ سبب خفیف۔ لُن، یہِ تہِ چھُ سبب خفیف۔ یِتھ پٲٹھۍ وَنو أسۍ، یُس زَن یہِ مفاعیلن ارکان چھُ، پرمان چھُ، یہِ چھُ وتد مجموع پلس سبب خفیف پلس سبب خفیفُک بنیومُت۔ اگر نہٕ یِتھ کٔنۍ یاد روزِ، أسۍ ہٮ۪کو کٲشِر پٲٹھۍ ؤنِتھ یا أسۍ ہٮ۪کو یادداشتہٕ خٲطرٕ یِم سِمبل استعمال کٔرِتھ۔ م، یعنی کہِ یہِ چھِ شارٹ آواز، اَمہِ خٲطرٕ تھاوو أسۍ یہِ سِمبل یاد۔ فا، یہِ چھِ زیٖٹھ آواز۔ ای، یہِ تہِ چھِ زیٖٹھ آواز۔ لُن، یہِ تہِ چھِ زیٖٹھ آواز۔ یِتھ کٔنۍ ہٮ۪کو أسۍ یادداشتہٕ موٗجوٗب تھٲیِتھ، یُس زَن مفاعیلن چھِ، یہِ چھِ اَکھ ژھوٚٹ آواز تہٕ بیٚیہِ ترٛےٚ زیچھِ آواز یِمنٕے ہُنٛد بنیومُت۔ أسۍ دِمو وۄنۍ ایگزامپل اَکھ زٕ، تاکہِ أسۍ سَمجھو یہِ مفاعیلن یا بحرِ ہزج کیٛاہ چھِ۔ مہجوٗرُن شعر۔ چمن وٲراں رِواں شبنم، ژٔٹِتھ جامے پریشاں گُل۔ چمن وٲراں رِواں شبنم، ژٔٹِتھ جامے پریشاں گُل۔ بہرحال، گۄڈٕ گژھِ شعرس سَنُن، یہِ کِتھ پٲٹھۍ چھُ ادا کَرُن، یہِ کِتھ پٲٹھۍ چھُ پَرُن، تیٚلے ہٮ۪کو أسۍ شعرس اَصٕل پٲٹھۍ تقطیع کٔرِتھ۔ چمن وٲراں رِواں شبنم، ژٔٹِتھ جامے پریشاں گُل۔ چمن، یہِ چھُ مفا وزنس پٮ۪ٹھ، وٲ، یہِ چھُ ای وزنس پٮ۪ٹھ، راں، یہِ چھُ لُن وزنس پٮ۪ٹھ۔ یُس زَن ییٚتٮ۪ن نوٗن غُنہ چھُ، یہِ چھُ ژھٮ۪نان، یہِ چھُنہٕ تقطیع منٛز شُمار گژھان کِہیٖنۍ۔ چمن وٲراں مفاعیلن تہِ زَن گوٚو، چیٖم زبر چا، یہِ تہِ چھُ متحرک، چیٖم تہِ چھُ متحرک، میٖم تہِ چھُ متحرک۔ یورٕ چھُ میٖم متحرک، فا متحرک، نوٗن چھُ ساکن، الف چھُ ساکن۔ چمن چھُ مفا وزنس پٮ۪ٹھ، وٲ چھُ ای وزنس پٮ۪ٹھ، لُن وزنس پٮ۪ٹھ چھُ را۔ یِتھ کٔنۍ یُس زَن چمن وٲراں چھُ، یہِ چھُ مفاعیلن وزنس پٮ۪ٹھ۔ رِواں شبنم، رِواں مفا، شب ای، نم لُن وزنس پٮ۪ٹھ۔ ژٔٹِتھ جامے، ژٔٹِتھ مفا، جامے ای لُن، پرے، پرے مفا، شاں گُل، پریشاں گُل، مفاعیلن۔ یِتھ کٔنۍ چھُ یہِ مفاعیلن، مفاعیلن، مفاعیلن وزنس پٮ۪ٹھ۔ اَمہِ پتہٕ چھُ اَسہِ وٕچھُن آسان، یُس زَن یہِ دوٚیِم مِصرٕ تہِ آسہِ، ییٚتٮ۪ن پیٚیہِ مےٚ ضِمنی وَنُن، یُس زَن دوٚیِم مِصرٕ ییٚمیُک آسہِ، سُہ تہِ آسہِ أتھۍ وزنس پٮ۪ٹھ، یِمنٕے ارکانن پٮ۪ٹھ یُس ہیٚرِم مِصرٕ آسان چھُ۔ وٕنکٮ۪ن چھُنہٕ دوٚیِم مِصرٕ اَسہِ ضروٗری لیکھُن کینٛہہ، تاکہِ أسۍ پَکو برونٛٹھ، أسۍ وٕچھو باقٕے چیٖز تہِ کیٛاہ چھِ اَتھ بحرِ ہزجس منٛز۔ چمن وٲراں رِواں شبنم، ژٔٹِتھ جامے پریشاں گُل۔ گۄڈٕنیتھٕے چھِ اَسہِ آسان تقطیع کَرٕنۍ۔ تقطیعس منٛز وٕچھ اَسہِ، یِم زَن یِم ارکان چھِ، یِم چھِ مفاعیلُن وزنَس پٮ۪ٹھ۔ دوٚیِم چیٖز چھُ وٕچھُن آسان، یِم سٲری ارکان چھا مفاعیلُن وزنَس پٮ۪ٹھ کِنہٕ بدل کُنہِ ارکانَس منٛز چھِ کانٛہہ، بدل کُنہِ ارکانَس منٛز چھِ۔ بہرحال، اَسہِ وٕچھ، یہِ تہِ چھُ مفاعیلُن وزنَس پٮ۪ٹھ، یہِ تہِ چھُ مفاعیلُن وزنَس پٮ۪ٹھ، یہِ تہِ چھُ مفاعیلُن وزنَس پٮ۪ٹھ، یہِ تہِ چھُ مفاعیلُن وزنَس پٮ۪ٹھ۔ پَتہٕ چھُ اَسہِ اَمہِ پَتہٕ آسان وٕچھُن، مفاعیلُن دٔپِتھ توٚر اَسہِ سمجھ، یہِ چھِ بحرِ ہزجَس منٛز فی الحال۔ تَمہِ پَتہٕ چھُ اَسہِ وٕچھُن آسان، یہِ کٔژَن ارکانَن پٮ۪ٹھ چھُ یہِ شعر۔ یہِ اَکھ مِصرٕ یُس زَن چھُ، یہِ چھُ ژورَن ارکانَن پٮ۪ٹھ۔ اَکھ، زٕ، ترٛےٚ، ژور۔ دوٚیِم مِصرٕ تہِ آسہِ، اَکھ شعر چھُ آسان دۄن مِصرَن ہُنٛد۔ یہِ مِصرٕ چھُ ژورَن ارکانَن پٮ۪ٹھ، دوٚیِم مِصرٕ تہِ آسہِ ژورَن ارکانَن پٮ۪ٹھ۔ گوٚو، یہِ شعر یُس زَن چھُ، یہِ چھُ ٲٹھَن ارکانَن پٮ۪ٹھ۔ یُس شعر ٲٹھَن ارکانَن پٮ۪ٹھ آسہِ، تَتھ چھِ أسۍ مُسمن وَنان۔ گوٚو، یہِ چھُ بحرِ ہزج مُسمن۔ پَتہٕ چھِ اَسہِ وٕچھُن آسان، یُس بحرِ ہزج خٲطرٕ بُنیٲدی ارکان چھُ آسان، یہِ شعر چھا تِمنٕے بُنیٲدی ارکانَن منٛز، یِم سارنٕے تِمنٕے، یُس زَن یہِ سورُے فُل مِصرٕ چھُ، یہِ چھا یِمنٕے ارکانَن منٛز، کِنہٕ کانٛہہ ارکان چھُ اَتھ منٛز ژھوٚٹ یا زیوٗٹھ زحافت کیو ذٔریعہٕ گوٚمُت؟ اَسہِ وٕچھ، یُس زَن یہِ مِصرٕ چھُ، یہِ چھُ مفاعیلُن، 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 مفاعیلُن۔ گویا یُس بحرِ ہزج خٲطرٕ سالِم ارکان چھُ، بُنیٲدی ارکان چھُ، یہِ مِصرٕ چھُ تِمنٕے ارکانَن منٛز۔ گوٚو، أسۍ وَنو، یہِ ہسا چھُ سالِم۔ اگر یہِ زحافت کہِ ذٔریعہٕ کانٛہہ ارکان لۄکُٹ یا بوٚڑ آسہِ ہا گوٚمُت، تیٚلہِ آسہِ ہا ییٚمہِ سالِم بدلہٕ تَمے زحافُک ناو۔ بہرحال، اَسہِ آسہِ بحرِ ہزج مُسمن سالِم اَصٕل پٲٹھۍ سمجھمُت۔ عبدالاحد آزاد صٲبُن اکھ مشہوٗر شعر۔ بہٕ وتھراں فرشہِ، بہٕ وتھراں فرشہِ مخمل پٮ۪ٹھ کِنارن تازٕ یارن کیُتھ۔ بہٕ وتھراں فرشہِ مخمل پٮ۪ٹھ کِنارن تازٕ یارن کیُتھ۔ بہٕ وتھراں فرشہِ مخمل پٮ۪ٹھ کِنارن تازٕ یارن کیُتھ۔ یہِ تہِ چھُ بحرِ ہزجس منٛزٕے۔ تہِ گوٚو، بہٕ وتھراں، بہٕ، مَ، وتھ، فا، بہٕ وتھراں، فر، مفاعیلُن، شہِ مخ، مفا، مل، پٮ۪ٹھ۔ بہٕ وتھراں فر مفاعیلُن شہِ مخمل پٮ۪ٹھ مفاعیلُن کِنا مفا رن ای تا لُن۔ کِنارن تا زٕ یا مفا رن ای لُن کیُتھ۔ یِتھ کٔنۍ وٕچھ اَسہِ، یُس زَن یہِ عبدالاحد آزاد صٲبُن یہِ مِصرٕ چھُ، دٔریاو نظمہِ ہُنٛد، بہٕ وتھراں فرشہِ مخمل پٮ۪ٹھ کِنارن تازٕ یارن کیُتھ۔ یہِ تہِ چھُ مفاعیلُن وزنس پٮ۪ٹھٕے۔ مفاعیلُن، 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 مفاعیلُن۔ اَمیُک دوٚیِم مِصرٕ تہِ آسہِ أتھۍ وزنس پٮ۪ٹھ، یِمنٕے ارکانن تحت آسہِ سُہ مِصرٕ تہِ۔ یِتھ کٔنۍ سمجھ اَسہِ، یہِ ہسا چھُ بحرِ ہزجس منٛز۔ بحرِ ہزجس منٛز کیٛازِ چھُ یہِ؟ کیٛازِ کہِ یہِ چھُ مفاعیلُن وزنس پٮ۪ٹھ۔ دوٚیِم دوٚپمو تۄہہِ، دوٚیِم کیٛاہ چیٖز چھُ آسان وٕچھُن؟ یہِ چھُ اکھ، زٕ، ترٛےٚ، ژور، ژورن ارکانن پٮ۪ٹھ مُشتمِل۔ سُہ ارکان بوٚڑ ٲسۍتن یا لۄکُٹ ٲسۍتن، اَمیُک دوٚیِم مِصرٕ تہِ آسہِ ژورن ارکانن پٮ۪ٹھ مُشتمِل، تہٕ ژور ژور گٔے ٲٹھ، گوٚو بحرِ ہزج مُسمن۔ پتہٕ چھُ اَسہِ اَمہِ پتہٕ وٕچھُن آسان، یہِ چھا مفاعیلُنٕے وزنس پٮ۪ٹھ کِنہٕ بدل کُنہِ ارکانس منٛز محذوٗف سۭتۍ ما چھُ کانٛہہ ارکان ژھوٚٹ گوٚمُت۔ گویا کہِ یُس زَن یہِ مِصرٕ چھُ، یہِ چھُ مفاعیلُن، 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 مفاعیلُن۔ گوٚو أسۍ وَنو، یہِ ہسا چھُ سالِم۔ یِتھ کٔنۍ آسہِ تۄہہِ بحرِ ہزج مُسمن سالِم ییٚمہِ عبدالاحد آزادنہِ مِصرٕ سۭتۍ بیٚیہِ اَصٕل پٲٹھۍ سَمجھمُت۔ وۄنۍ پَکو أسۍ برٛونٛہہ کُن۔ مےٚ دوٚپوُ تۄہہِ برٛونٛہٕے، یُس شٮ۪ن ارکانن پٮ۪ٹھ کانٛہہ شعر مُشتمِل آسہِ، تَتھ چھِ مُسدس وَنان۔ یُس ژورن ارکانن پٮ۪ٹھ کانٛہہ شعر آسہِ، تَتھ چھِ مُربع وَنان۔ ییٚتٮ۪ن ییٚتٮ۪ن مےٚ کٲشِر ایٚگزامپٕل میلہِ، بہٕ دِمہٕ تَتٮ۪ن کٲشِر۔ ییٚتٮ۪ن نہٕ کٲشِر اَسہِ دٔستیاب گژھِ، تَتٮ۪ن دِمہٕ بہٕ اُردو ایٚگزامپٕل۔ اَمہِ پَتہٕ وٕچھو أسۍ، بیٚیہِ تہِ چھِ واریاہ شعر۔ فار ایٚگزامپٕل، غالبُن شعر چھِ، سُہ تہِ چھُ بحرِ ہزج مسدس، مثمن سالمس منٛز۔ ہزاروں خواہشیں ایسی کہ ہر خواہش پہ دم نکلے، بہت نکلے میرے ارماں لیکن پھر بھی کم نکلے۔ سُہ تہِ چھُ، وٕنکٮ۪ن لیکھو نہٕ ییٚتٮ۪ن سُہ کینٛہہ، یہِ بَنہِ تیٚلہِ ویٖڈیو زیادٕ بوٚڑ۔ سُہ تہِ چھُ بحرِ ہزج مثمن سالم۔ یا لسہٕ خان فدا صٲبُن یُس زَن دِلا کر التجا مشکل کشا دربارِ جیلانی، یہِ تہِ چھُ بحرِ ہزج مثمن سالمس منٛز۔ یَتھ دِمو اکھ نظر، دِلا کر التجا مشکل کشا دربارِ جیلانی۔ دِلا مفا کر ای اِل لُن، مفاعیلُن۔ دِلا کر اِل مفاعیلُن۔ تِجا مشکل مفاعیلُن۔ تِجا مفا مُش ای لُن کُل۔ کُشا مفا در ای با لُن۔ رِ جیلٲنی، رِ جی مفا لٲ ای نی لُن۔ لُن وزنس پٮ۪ٹھ۔ مفاعیلُن، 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 مفاعیلُن۔ بحرِ ہزج مثمن سالم۔ دِلا کر التجا مشکل کشا دربارِ جیلانی۔ یِتھ کٔنۍ چھِ یہِ لسہٕ خان فدا صٲبُن تہِ یہِ مصرٕ یا یہِ شعر بحرِ ہزج مثمن سالم۔ وۄنۍ وٕچھو أسۍ بحرِ ہزجی مگر مسدس۔ مسدس دٔپِتھ گوٚو یُس شٮ۪ن ارکانن پٮ۪ٹھ کانٛہہ شعر مشتمل آسہِ، تَتھ چھِ وَنان، پَتہٕ سُہ کَتھ بحرِ منٛز آسہِ، اگر سُہ شٮ۪ن ارکانن پٮ۪ٹھ اوس، تَتھ چھِ وَنان مسدس۔ خبر دیری لگٮ۪کھ ما، خبر دیری لگٮ۪کھ ما ژیٖرۍ ما واتن۔ خبر دیری لگٮ۪کھ ما ژیٖرۍ ما واتن۔ مےٚ تھٲوۍ شامَے شمع لٲگِتھ شمع دانن۔ مےٚ تھٲوۍ شامَے شمع لٲگِتھ شمع دانن۔ خبر دیری، خبر دیری مفاعیلُن لگٮ۪کھ، لگٮ۪کھ مفا ما ژی، لگٮ۪کھ ما ژی مفاعیلُن، رِ ما واتن مفاعیلُن، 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 مفاعیلُن۔ مےٚ تھٲوۍ مفا شا ای مے لُن۔ مےٚ تھٲوۍ شامَے مفاعیلُن۔ شمع مفا لٲ ای گِتھ لُن۔ مےٚ تھٲوۍ شامَے شمع لٲگِتھ شمع دانن مفاعیلُن۔ یِتھ کٔنۍ چھِ یہِ شٮ۪ن ارکانن پٮ۪ٹھ یہِ شعر مشتمل۔ مفاعیلُن وزنس پٮ۪ٹھ، یعنی کہِ بحرِ ہزجس منٛز چھِ یہِ تہِ بحرِ ہزج۔ شٮ۪ن ارکانن پٮ۪ٹھ چھُ مشتمل، تہِ دٔپِتھ گوٚو یہِ چھُ مسدس۔ مفاعیلُن، مفاعیلُن وزنس پٮ۪ٹھ چھِ شٮ۪نوَے ارکان، تہِ دٔپِتھ گوٚو یہِ چھُ سالم۔ یِتھ کٔنۍ آسہِ تۄہہِ بحرِ ہزج مسدس سالم تہِ اصل پٲٹھۍ سمجھمُت۔ وۄنۍ یِمو أسۍ مربعس کُن، مربعٕچ اکھ ایگزامپل دِمو أسۍ، سۄ چھِ اردوٗوَس منٛز۔ بحرِ ہزجی چھِ مربع، مربع دٔپِتھ گوٚو یہِ چھُ ژورن ارکانن پٮ۪ٹھ مشتمل۔ کبھی اقرار کی باتیں، کبھی اقرار کی باتیں، کبھی انکار کی باتیں۔ کبھی اقرار کی باتیں، کبھی انکار کی باتیں، یہی مصروفیت دن رات، یہی مصروفیت دن رات، رہے دلدار کی باتیں۔ بحرِ ہزج مربع، یہِ تہِ چھُ سالم، اردوٗوَس منٛز چھُ یہِ شعر۔ کبھی اقرا، کبھی اقرا، کبھی اقرا، ر کی باتیں۔ یِم چھِ زٕ شعر ییٚتٮ۪ن۔ تُہۍ دٔپِو، یہِ چھُ اَکُے شعر۔ کبھی اک را مفاعیلن ر کی باتیں، ر کی مفا با ای تے لن۔ کبھی اک را ر کی باتیں، مفاعیلن مفاعیلن۔ کبھی ان کا مفاعیلن، کبھی مفا ان ای کا لن۔ ر کی مفا باتیں مفاعیلن۔ مفاعیلن، مفاعیلن، مفاعیلن۔ یِم چھِ ییٚتٮ۪ن زٕ شعر، یِم تُہۍ ؤنِو، یہِ چھُ اَکُے شعر، تیٚلہِ چھِ یہِ بحرِ ہزج مثمن سالمس منٛز۔ یہی مصروفیت دن رات رہے دلدار کی باتیں۔ یہی مصرو مفاعیلن، یہی مصروفیت دن رات مفاعیلن، رہے مفا دلدار، دلدا ایلن، ر کی مفا باتے ایلن۔ بحرِ ہزج مربع سالم، یِم چھِ ییٚتٮ۪ن زٕ شعر، یِم ایگزامپل چھِ بحرِ ہزج مربع سالمٕچ۔ یِتھ کٔنۍ آسہِ تۄہہِ اَصٕل پٲٹھۍ سَمجھمُت بحرِ ہزج مسدس سالم تہِ، بحرِ ہزج مربع سالم تہِ، بحرِ ہزج مثمن سالم تہِ۔ وۄنۍ کَرو أسۍ أتھۍ بحرِ پٮ۪ٹھ کینٛہہ مشہوٗر زحافات، کَرو أسۍ یِمَن أتھۍ بحرِ پٮ۪ٹھ ایپلاے۔ حذف۔ یِم چھِ زحافات وۄنۍ۔ زحافاتو سۭتۍ چھِ، ییٚلہِ زحافات کُنہِ ارکانَس پٮ۪ٹھ ایپلاے چھِ کران، سُہ ارکان چھُ ژھوٚٹ گژھان تہٕ اکھ نوٚو وزن چھُ وجوٗدس یِوان۔ حذف چھُ اکھ زحاف۔ ییٚلہِ یہِ کُنہِ ارکانَس پٮ۪ٹھ ایپلاے چھِ کران، تَتھ چھِ پتہٕ ناو پٮ۪وان محذوٗف۔ پرٛٮ۪تھ کُنہِ زحافَس چھُ پَنُن رول اکھ۔ تہِ زَن گوٚو، یُس زَن حذف چھُ، حذف چھُ تٔتھۍ یوت ارکانَس پٮ۪ٹھ ٲٹھو ارکانو منٛز لگان، یَتھ لاسٹَس سببِ خفیف آسہِ۔ یُس زَن یہِ حذف زحاف چھُ، اَمیُک مطلب گوٚو کُنہِ تہِ ارکانَس ٲخری سببِ خفیف کھیوٚن۔ مفاعیلن، یُس زَن یَتھ لاسٹُک سببِ خفیف چھُ، سُہ چھُ لُن، ییٚمیُک روٗل چھُ حذفُک، یُس ہسا ارکانس ٲخری سببِ خفیف آسہِ، سُہ کھٮ۪مو، تَمہِ سۭتۍ چھُ اکھ نوٚو ارکان وجوٗدس یِوان۔ فار ایگزامپل، مفاعیلنس اگر لاسٹُک سببِ خفیف چھُ اَمیُک لُن، اگر یَتھ یہِ کھٮ۪مو، اَتہِ روزِ مفا ای۔ مفا، اَتہِ روٗد وتد مجموع اکھ اور سببِ خفیف اکھ۔ مفا ای چھُنہٕ پانہٕ کانٛہہ ارکان، اَمہِ بدلہٕ تھاوو أسۍ تِمو ٲٹھو ارکانو منٛز کانٛہہ بدل ارکان یُس أتھۍ وزنس پٮ۪ٹھ آسہِ۔ مفا ای وزنس پٮ۪ٹھ یُس ارکان بنان چھُ، سُہ چھُ فعولن، یہِ تہِ چھُ أتھۍ وزنس پٮ۪ٹھ۔ فعولن۔ گویا کہِ اگر أسۍ یہِ زحاف ایپلاے کرو کُنہِ ارکانس پٮ۪ٹھ، تتٮ۪ن چھُ اکھ نوٚو وزن وجوٗدس یِوان۔ ؤلِو أسۍ کرو یتھ بحرِ ہزجس پٮ۪ٹھ تہِ ایگزامپل زٕ ژور دِمہٕ بہٕ بحرِ ہزج، یتھ پٮ۪ٹھ زن حذف زحاف آسہِ ایپلاے گوٚمُت۔ یۄس زن گُلریز چھِ، سۄ چھِ بحرِ ہزج مسدس محذوفسٕے منٛز، تَمچے زٕ ژور ایگزامپل دِمو أسۍ۔ صبح پھُل بُلبُلو تُل شورِ غوغا۔ غوغا۔ گٔیَس بیدار، مُژرٮ۪م چشمِ شہلا۔ یہِ چھِ صبح پھوٚل، صبح پھوٚل بُل مفاعیلن، صبح مفا پھوٚل ای بُل لُن مفاعیلن، بُلو تُل شو مفاعیلن، رِ غوغا فعولن۔ مفاعیلن، مفاعیلن، فعولن۔ گٔیَس بیدار، گٔیَس بیدار، مفاعیلن۔ رِ مُژرٮ۪م چش، مفاعیلن، مِ شہلا، چش، مِ شہلا۔ یِتھ کٔنۍ یُس زَن یہِ صبح پھوٚل بُلبُلو تُل شورِ غوغا، گٔیَس بیدار مُژرٮ۪م چشمِ شہلا۔ یہِ چھِ مفاعیلن پلس مفاعیلن پلس فعولن وزنس پٮ۪ٹھ۔ أکِس مصرعس منٛز چھِ یِم ترٛےٚ ارکان، بیٚیِس مصرعس منٛز تہِ چھِ یِم ترٛےٚ ارکان۔ گویا یُس زن یہِ شعر چھُ گُلریز مثنوی ہُنٛد، یہِ چھُ شٮ۪ن ارکانن پٮ۪ٹھ مشتمل۔ مگر گۄڈٕنٮ۪تھ توٚر اَسہِ یہِ فِکرِ مفاعیلن، سُہ تہِ چھُ بحرِ ہزجس منٛز۔ پتہٕ چھُ اَسہِ اَمہِ پتہٕ وٕچھُن، یہِ چھا تِمنٕے ارکانن منٛز یِم بحرِ ہزجہِ خٲطرٕ مقرر کرنہٕ آمُت چھُ۔ لیکن مفاعیلن، مفاعیلن زٕ ارکان چھِ تٔتھۍ بحرِ ہزجس منٛز یِم اَمیُک بُنیٲدی ارکان چھِ، لیکن اکھ ارکان یُس زن چھُ، سُہ چھُ حذف زحاف سۭتۍ بدل ارکان چھُ ییٚتٮ۪ن وجوٗدس آمُت حذف زحاف سۭتۍ۔ گویا أسۍ ہٮ۪کو ؤنِتھ، گۄڈٕ چھُ اَسہِ اَمہِ برونٛٹھ وٕچھُن، یہِ چھُ شٮ۪ن ارکانن پٮ۪ٹھ، گوٚو یہِ چھُ مسدس۔ لیکن سٲری یِم زن ارکان چھِ، تِم چھِنہٕ سٲلِم ارکان اَمِکۍ کینٛہہ۔ یُس زحاف اَتھ پٮ۪ٹھ ایپلاے آسہِ گوٚمُت، تَمہِ سٲلِم بدلہٕ یی تَمہِ کُے ناو ییٚتٮ۪ن دِنہٕ۔ ییٚتٮ۪ن چھُ حذف زحاف ایپلاے گوٚمُت۔ حذف دٔپِتھ گوٚو، ییٚلہِ یہِ ایپلاے چھُ کُنہِ پٮ۪ٹھ گژھان، تَتھ چھِ پَتہٕ محذوٗف وَنان۔ گوٚو محذوٗف روزِ ییٚتٮ۪ن ناو۔ یِتھ کٔنۍ آسہِ تۄہہِ اَصٕل پٲٹھۍ سَمجھومُت یہِ بحرِ ہزج مسدس محذوٗف تہِ۔ اگر یہِ ٲٹھن ارکانن پٮ۪ٹھ مشتمل آسہِ ہا، تیٚلہِ آسہِ ہا اَتھ ناو بحرِ ہزج مثمن محذوٗف۔ اگر ژورن ارکانن پٮ۪ٹھ مشتمل آسہِ ہا، پتہٕ آسہِ ہا حذف زحاف ایپلاے گوٚمُت، بحرِ ہزج مربع محذوٗف۔ چھُنہٕ ضروٗری کہِ ییٚتٮ۪ن چھُ أکسٕے ارکانس پٮ۪ٹھ یہِ حذف زحاف گوٚمُت، یہِ ہیٚکہِ دۄن ارکانن پٮ۪ٹھ تہِ ٲسِتھ۔ بہرحال، ییٚتٮ۪ن چھُ أکسٕے ارکانس پٮ۪ٹھ، ییٚتٮ۪ن دِژ مےٚ سۄے ایگزامپل۔ بیٛاکھ اکھ ایگزامپل دِمو اَمچی، بحرِ ہزج مسدس اور محذوٗف۔ ہتو ہا، اَمہِ کُے، ہتو ہا صبح کے، ہتو ہا صبح کے خۄش بویہِ واوو۔ نِتو تس دِل آزارس میانہِ گرٛاوو۔ ہتو ہا صبح کے خۄشبو یہِ واوو۔ ہتو ہا صبح مفاعیلن، کے خۄشبو مفاعیلن، یہِ واوو فعولن۔ نِتو تس دِل آزارس میانہِ گرٛاوو۔ مفاعیلن، مفاعیلن، فعولن۔ یِتھ کٔنۍ یُس زن چھُ، یہِ چھُ بحرِ ہزج۔ یہِ چھُ مسدس، کیازِ کہِ یہِ چھُ شٮ۪ن ارکانن پٮ۪ٹھ مشتمل۔ یہِ چھُ محذوٗف، کیازِ کہِ اَتھ چھُ أکِس ارکانس پٮ۪ٹھ زحافو منٛز حذف زحاف ایپلاے گوٚمُت۔ یِتھ کٔنۍ آسہِ تۄہہِ بیٚیہِ اَکہِ ایگزامپل سۭتۍ یہِ بحرِ ہزج مسدس محذوٗف اَصٕل پٲٹھۍ سمجھومُت۔ وۄنۍ کرو أسۍ بیٛاکھ اکھ زحاف، یَتھ زَن ناو چھُ قبض۔ ییٚلہِ تہِ یہِ ایپلاے کُنہِ پٮ۪ٹھ چھُ ارکانس پٮ۪ٹھ گژھان، تَتھ چھُ پٮ۪وان ناو مقبوض۔ اَمیُک مطلب کیٛاہ چھُ، اَمہِ قبض، ییٚمہِ زحافُک؟ یہِ چھُ ارکانس پوٗنٛژِم اچھر کھٮ۪وان۔ یُس زن پوٗنٛژِم اچھر چھُ یتھ، سُہ چھُ، یُس پوٗنٛژِم اچھر چھُ، یعنی کہِ ارکانس چھُ یہِ پوٗنٛژِم ساکن اچھر کھٮ۪وان۔ یُس تتہِ ارکان وجوٗدس یی، سُہ ارکان چھُ تتہِ روزان۔ فار ایگزامپل، مفا ای یُس زن چھُ، ای چھُ اتھ پوٗنٛژِم ارکان، پوٗنٛژِم اچھر۔ مفا، مفا۔ اگر أسۍ اتٮ۪ن یے کھٮ۪مو، ییٚمہِ قبضُک مطلبٕے چھُ سباعی ارکانس، یہِ چھُ ستن اچھرن پٮ۪ٹھ مشتمل، پوٗنٛژِم ساکن اچھر حذف کرُن۔ اگر أسۍ ییٚتٮ۪ن پوٗنٛژِم یہِ کرو، اتہِ روزِ مفا۔